اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ ٹاٹھیو بچو، تُہۍ چھِو زانان کہِ راتھ پوٚر اَسہِ یہِ سبق یَتھ ناو چھِ ہوٲیی جہاز۔ یہِ چھِ ژوٗرمہِ جمٲژ ہُنٛد اُردو منٛز اکھ سبق تہٕ اَمیُک ناو چھِ ہوٲیی جہاز۔ راتھ پٔرۍ اَسہِ اکھ زٕ پیرا تہٕ کینٛہہ چھِ اَسہِ اَڑلیُک تہِ پَرو بیٚیہِ۔ کچھ عرصہ بعد ایک اور فرانسیسی سائنسدانوں نے ایک دوسری طرح کا غبارہ بنایا اور اس میں گیس بھر دی۔ یہ پہلے غبارے سے زیادہ بہتر ثابت ہوا۔ وقت گزرنے کے ساتھ ساتھ کچھ اور لوگوں نے بھی اس طرح کی کوششیں کی۔ کئی قسم کے غبارے بنائے گئے، مگر یہ تمام غبارے زیادہ کارآمد ثابت نہیں ہوئے، کیونکہ ہوا انہیں ایک طرف سے دوسری طرف دھکیلتی تھی۔ ان میں سمت بدلنے کا انتظام بھی نہ تھا۔ 1890 عیسوی کے آس پاس ایک جرمن ماہر نے گلیڈر بنایا۔ اس میں اڑان بھرنے کی کوشش کی۔ اس گلیڈر میں کوئی انجن نہ تھا۔ اس نے گلیڈر کے لیے ایک انجن بنانے کی بھی کوشش کی، گو کہ وہ اس میں کامیاب نہ ہو سکا۔ پھر بھی ہوائی جہاز بنانے کی جانب یہ ایک اہم قدم تھا۔ جہاز بنانے کے اس کام کو رائٹ بردرز نے آگے بڑھایا۔ رائٹ بردرز امریکہ کے رہنے والے دو بھائی تھے۔ ان میں ایک کا نام ولبر رائٹ اور دوسرے کا نام آرویل رائٹ تھا۔ شروع میں وہ رنگ ساز تھے، پھر انہوں نے سائیکل بنانے کا ایک کارخانہ کھولا۔ دونوں بھائی مختلف قسم کے کل پرزے بنانے میں ماہر تھے۔ دونوں کی خواہش تھی کہ وہ ہوا میں اڑ سکیں۔ ہوا میں اڑنے کے لیے انہوں نے دن رات محنت کی، طرح طرح کے تجربے کیے۔ کافی تجربے کرنے کے بعد وہ گلائیڈر کے لیے انجن بنانے میں کامیاب ہوئے۔ دَپان کینٛہہ کال پَتہٕ کوٚر بیٚیہِ أکۍ فرانسیسی ساینس دانو کوٚرُکھ اَکھ کوٗشِش۔ یِمو بَنووُکھ اَکھ پھۄکہٕ بال، یہِ ترٛووُکھ ہَواہَس منٛز، اَتھ بوٚرُکھ گیس منٛز تہٕ دَپان برٛونٛہمہِ پھۄکہٕ بالہِ ہِنٛدِ کھۄتہٕ گٔے یہِ واریاہ کارآمد ثٲبِت۔ تہٕ وقت گُزرنَس سۭتۍ سۭتۍ کٔرٕکھ واریاہو لوٗکو اَتھ منٛز کوٗشِش کہِ أسۍ بَناوو جہاز۔ کئی قسم کے غبارے، دَپان واریاہ قٕسمٕکۍ غُبارٕ بَنٲیِکھ، مگر یِم روٗدۍ نہٕ تیٖتیٛاہ کامیاب کِہیٖنۍ۔ کیٛازِ ہوا اوس یِمَن اَکہِ طرفہٕ دِوان دَکہٕ، سُہ اوس نہٕ سِمت یِمَن دِوان بدلاونہٕ کِہیٖنۍ۔ ہوا، یِمَن اوس نہٕ سِمت بدلاونُک کانٛہہ اِنتظامٕے۔ تَمہِ خٲطرٕ گژھِ جہازَس منٛز اَکھ اِنجِن آسُن، یُس ہواہَس کنٹرول چھِ کران۔ دَپان، 1890 عیٖسویَس آس پاس ٲسۍ زٕ جرمن مٲہِر، تٔمۍ بَنوو گلایڈر۔ گلایڈر چھِ وَنان أکِس جہازَس، لۄکٹِس مۄکٹِس جہازَس۔ اَتھ منٛز بٔرٕکھ اُڑان، اَتھ منٛز بَرنٕچ تہِ کٔرٕکھ کوٗشِش۔ دَپان، اَتھ بَنووُکھ اَکھ اِنجَن تہِ۔ دَپان، اَتھ منٛز اوس نہٕ مگر کٕہٕنۍ اِنجَن۔ دَپان، پَتہٕ کٔرٕکھ اَتھ گلایڈرَس منٛز اَکھ اِنجَن بَناونٕچ تہِ کوٗشِش۔ تہٕ مگر یِم گٔے نہٕ اَتھ کوٗشِشہِ منٛز کامیاب کِہیٖنۍ۔ مگر ہِمت ہٲرٕکھ نہٕ کِہیٖنۍ، ہمیشہِ روٗدۍ کوٗشِش کران۔ یہِ اوس اَکھ اَہَم قدم یِہٕنٛز کوٗشِش ہُنٛد۔ تہٕ اَمہِ پَتہٕ آیہِ امریکہٕکۍ زٕ بٲے بارٕنۍ، رایٹ برٛدرٲرٕس ٲسۍ یِمَن وَنان۔ أکِس اوس وِلبر رایٹ ناو، بیٚکِس اوس ناو آروِل۔ لیریٹ، تہٕ یِم ٲسۍ رنٛگ ساز۔ گۄڈٕنٮ۪تھ ٲسۍ یِم رنٛگ ساز، پَتہٕ ٲسۍ یِم سایکل بَناونٕکِس أکِس کارخانَس منٛز۔ کارخانہٕ اوسُکھ یِمو کھوٗلمُت تہٕ تِم ٲسۍ یِم پٔرزٕ ؤرزٕ، مِشیٖنن ہٕنٛدۍ پٔرزٕ ٲسۍ یِم بَناوان۔ تہٕ یِمن ٲس مگر دۄنوَیَن بٲے بارنٮ۪ن یہِ چاہت کہِ أسۍ گژھو ہَوہَس منٛز پھیرٕنۍ اورٕ یورٕ، أسۍ گژھو ہَوہَس منٛز وٕڑٕنۍ۔ تہٕ یُس یہِ چاہت یِمن ٲس، أتھی مُتعلِق روٗدۍ یِم۔ اَمی دیُت نہٕ یِمن آرام کینٛہہ، یِم روٗدۍ دۄہ راتھ کوٗشِش کران، دۄہ راتھ روٗدۍ محنت کران۔ یِمو کٔرِکھ واریاہ تجرُبہٕ تہٕ کٲفی تجرُبہٕ کرنہٕ پتہٕ گٔے یِم کامیاب۔ اَتھ گلایڈرَس منٛز اِنجن بَناونَس منٛز گٔے یِم پَتہٕ کامیاب۔ پَتہٕ وٕچھو برٛونٛہہ کُن کیٛاہ گوٚو تہٕ پَرو صُبحَس باقٕے۔